السلام علیکم میانیو ٹاٹھیو گوٚبریو۔ أسۍ چھِ ڈِوایڈ ملٹِپلاے کران۔ تُہۍ وٕچھِو، یہِ سوال چھُ پیج 171 پٮ۪ٹھ۔ کیٛاہ؟ There are 28 laddus in 1 kg. How many laddus will be there in 12 kg? دَپان، 28 لڈوٗ چھِ أکِس کِلوَس منٛز یِوان، تیٚلہِ کۭتیٛاہ لڈوٗ یِن 12 کِلوَن منٛز؟ بیٚیہِ چھُ بیٛاکھ پاٹھ أتھۍ سۭتۍ، if 16 laddus can be packed in one box، اگر ہسا 16 لڈوٗ ترٛاوو أکِس باکسَس منٛز، how many boxes are needed to pack all these laddus؟ تیٚلہِ کۭتیٛاہ ڈَبہٕ چھِ اَسہِ ضوٚرَتھ کہِ أسۍ کَرو یِم تمام لڈوٗ تَتھ منٛز، تِمَن ڈَبَن منٛز بنٛد؟ یعنی اَسہِ کۭتیٛاہ ڈَبہٕ پٮ۪ن تیٚلہِ ضوٚرَتھ یِمَن، کَمَن؟ کَمَن؟ 28 کِلوَن، یعنی یِمَن، کیٛاہ وَنان چھِ، 12 کِلوَن ہٕنٛدٮ۪ن لڈوَن۔ تۄہہِ توٚرا فِکرِ؟ یِمَن خٲطرٕ کۭتیٛاہ ڈَبہٕ کَرو أسۍ تیار؟ یعنی اَسہِ کۭتیٛاہ چھِ اَنٕنۍ تیٚلہِ؟ بوٗزتو سوال۔ In 1 kg laddus، أکِس کِلوَس منٛز چھِ لڈوٗ 28۔ In 12 kg، یعنی 12 کِلوَن منٛز کۭتیٛاہ لڈوٗ آسَن؟ تیٚلہِ کَرو أسۍ 28 ضربِ 12۔ تۄہہِ توٚرا فِکرِ؟ کیٛاہ؟ 28 ضربِ 12۔ سُہ کَرو أسۍ یِتھ کٔنۍ۔ ییٚتٮ۪تھ 28 ضربِ 2 گۄڈٕنٮ۪تھ گوٚو، 2 8s گوٚو 16، 2 2s گوٚو 4، 1 گوٚو 5۔ پَتہٕ گوٚو 10، یِم 10 سۭتۍ 0 اَنو گۄڈٕنٮ۪تھ ییٚتٮ۪تھ، 1 8s 8، 1 2s 2۔ یَتھ کَرو جمع یِتھ کٔنۍ، 6 0 6، 8 5 13، 2 تہٕ 1 3۔ یعنی اَسہِ سَمان چھِ یِم کۭتیٛاہ؟ 336 کیٛاہ؟ لڈوٗ۔ وۄنۍ چھُ ییٚتٮ۪تھ اَسہِ 16 لڈوٗ چھِ ترٛاوان أسۍ أکِس ڈَبَس منٛز۔ چھا؟ 16 laddus can be packed in one box. اَکھ لڈوٗ کٔژَن منٛز ترٛاوو؟ گوٚو 1 بٹہ 16، یعنی 1 تقسیٖم 16۔ تہٕ ییٖتیٛاہ لڈوٗ، 336 یُس زَن آو اَسہِ ییٚتٮ۪تھ، ییٖتیٛاہ لڈوٗ کٔژَن منٛز ترٛاوو أسۍ؟ دِمو ضربِ 336 أسۍ یِتھ کٔنۍ۔ چھا ٹھیٖک؟ یہِ کیٛاہ گژھِ کٲم؟ یہِ لیکھو أسۍ 336 ضربِ 1 گوٚو 336 بٹہ گوٚو 16، گوٚو 336 تقسیٖمِ گوٚو 16۔ یہِ لیکھو أسۍ ییٚمہِ جایہِ 336 تقسیٖمِ 16۔ چھا ٹھیٖک؟ اگر أسۍ 16 کرو دۄیہِ پھِرِ، تِم کۭژاہ یِن؟ 32 یِن نا؟ 6 2s لیکھون ییٚمہِ جایہِ، گوٚو 32۔ چھا ٹھیٖک؟ ییٚتہِ روٗد 0، ییٚتہِ روٗد 1، یعنی ماینس کرو ییٚمہِ جایہِ۔ یورٕ ووٚتھ بیٛاکھ 6 اَسہِ، یہِ 6۔ تہٕ ییٚتہِ لیکھو أسۍ، یہِ تہِ چھُ 16، یہِ تہِ چھُ 16، تیٚلہِ گوٚو 1 سۭتۍ، ییٚتہِ 1 لیکھُن۔ ییٚتہِ لیکھو 16۔ یہِ تہِ کرو ماینس، تہٕ ییٚتہِ روٗد نہٕ کینٛہہ۔ توٚرا فِکرِ؟ تیٚلہِ کیٛاہ لیکھو أسۍ یہِ؟ ہاں؟ All 336 laddus are packed in کٔژَن منٛز؟ 21 boxes. وۄنۍ یاد، یہِ تہِ ہٮ۪کو أسۍ لیکھِتھ، 12 kg boxes, 12 kg laddus are packed in 21 boxes. وۄنۍ یاد، when there are 16 laddus in one box. ییٚلہِ زَن أکِس بۄکسَس منٛز کۭتیٛاہ چھِ؟ 16 لٔڈوٗ تہٕ 12 کے جی ہسا کَرو أسۍ کیٛاہ؟ کیٛاہ کَرو؟ 21 بۄکسَن منٛز، یا لیکھو یہِ تہِ، 336 لٔڈوٗز ہسا ہٮ۪کو أسۍ پیک کٔرِتھ 21 بۄکسَن منٛز۔ توٚترو فِکرِ؟ توا یاد؟ ہاں؟ تہٕ یہِ اوس اَسہِ ییٚمہِ سوالُک جواب تہٕ یہِ اوس یِتھ کٔنۍ طریٖقہٕ کرنُک۔ تۄہہِ توٚرُو فِکرِ؟ تہٕ یہِ گژھِ یِتھَے کٔنۍ کاپہِ پٮ۪ٹھ تُلُن تہٕ پَتہٕ دِنۍ نظر وظر اَتھ، تاکہِ یاد روزِ۔ چھُنا ٹھیٖک؟ شُکریہ۔